سٲنِس ٲسِن اضافہٕ، عبادات سانہِ ٲسِن بدرگاہ حق قبول۔ یا ایھا الذین آمنوا، اے تِمو یِمو ایمان اوٚن، کتب علیکم الصیام، روزٕ آیہِ تۄہہِ پٮ۪ٹھ وٲجِب قرار دِنہٕ۔ تۄہے یوت پٮ۪ٹھ نہٕ کینٛہہ، کما کتب علی الذین من قبلکم، یِم تۄہہِ برونٛہہ ٲسۍ تِمن تہِ ٲسۍ آمٕژ روزٕ وٲجِب قرار دِنہٕ۔ مقصد کیٛاہ چھُ روزن ہُنٛد؟ لعلکم تتقون، شاید کہِ تقوی گژھِ تۄہہِ منٛز پٲدٕ۔ لعلکم تتقون، شاید کہِ متقی بٔنِو۔ یہِ چھُ اصلی مقصد امہِ فاقگی ہُنٛد، یِمن روزن ہُنٛد۔ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان، ایماندارو، رمضان چھُ تۄہہِ کُن پکان، ماہِ مبارک، ماہِ رحمت چھُ تۄہہِ کُن پکان، ماہِ مغفرت تہٕ ماہِ برکت چھُ تۄہہِ کُن پکان۔ اَمِکۍ دۄہ چھِ تمام دۄہو کھۄتہٕ افضل، اَمچہِ راتہٕ چھِ تمام راتو کھۄتہٕ افضل، اَمِکۍ ژِہۍ چھِ تمام ژِہیو کھۄتہٕ بہتر، اَمِکۍ ساتھ چھِ ساروے کھۄتہٕ عظیٖم تر ساتھ۔ یتھ رٮ۪تس منٛز یُس رٮ۪تھ پکان چھُ تۄہہِ کُن، تُہُنٛد شاہ کھالُن تہٕ والُن چھُ تسبیح تہٕ عبادت یِوان شُمار کرنہٕ۔ شۄنٛگُن تُہُنٛد چھُ عبادت تہٕ ثواب۔ یۄس تہِ عملہ تُہۍ نیک کٔرِو، سۄ چھےٚ خۄداوندِ کریٖم سٕنٛدِس درگاہس منٛز قبوٗل۔ یُس تہِ تُہۍ دُعا منٛگِو، سُہ دُعا چھُ اتھ ماہِ رمضانس منٛز مستجاب۔ یِم شقی آسان، شقی چھُ سُہ انسان، شقی چھُ سُہ انسان، شقاوت چھِ تٔمِس دِلس منٛز، ییٚمِس ماہِ رمضان واتہِ، مگر پننٮ۪ن گۄنہن تگٮ۪س نہٕ حذف کرٕنۍ، پنٕنۍ گۄناہ تگنس نہٕ مٹاوٕنۍ کینٛہہ۔ یہِ چھُ شقی تریٖن، یہِ چھُ بدبخت تریٖن انسان۔ ماہِ رمضان وٕچھِ تہِ، مگر پننٮ۪ن گۄنہن تگٮ۪س نہٕ عفو کرناوُن۔ دپان، یہِ چھُ شقی رٮ۪وایتن منٛز۔ کیازِ سُہ رٮ۪تھا باقین رٮ۪تن منٛز چھُ تۄہہِ حلال حلالٕے، حرام چھُ حرامٕے۔ یتھ رٮ۪تس منٛز چھُ خۄداوندِ کریٖم فرماوان، حرام گوٚو ٲستٕے حرام، مگر یِم چیٖز حلال تُہنٛدِ خٲطرٕ، تِم تہِ چھُنہٕ تۄہہِ کرٕنۍ یِمن روزدٲری دوران کِہیٖنۍ۔ توے فرماوان امام صادق علیہ الصلوۃ والسلام، دپان، قال رسول اللہ، رسول اعظم فرمو صلی اللہ علیہ وآلہ وسلم، یا ایھا الناس، اے لوٗکو، زٲنِو، اگر ماہِ رمضانس منٛز کانٛہہ کٲنٛسہِ افطار کرناوِ، فقط افطار کرناوِ، ثواب چھُس تیوٗتاہ خۄداوندِ کریٖم عنایت کران، زن تہِ کٔرِن خبر کۭتیاہ مظلوٗم غلام در راہِ خۄدا آزاد۔ اکھ صلوات۔ اللهم صل على محمد۔ کینٛہہ صحابہٕ صٲب گٔے استاد، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اسہِ نے پانس کھٮ۪نہٕ خٲطرٕ چھُنہٕ کینٛہہ، أسۍ کتہِ دِمو لوٗکن افطار؟ رسول اعظمن فرمونکھ، مےٚ ووٚنمو تۄہہِ افطار، نہ کہِ غذا۔ غذا چھُ اکھ الگ چیٖز اکھ، افطار چھُ اکھ الگ چیٖز اکھ۔ افطار چھُنہٕ ہمیشہِ غذا آسان کینٛہہ، افطار ہیٚکہِ تریشہِ دام تہِ ٲسِتھ، افطار ہیٚکہِ اکھ کھۄرمہٕ تہِ ٲسِتھ، افطار ہیٚکہِ نوٗن تہِ ٲسِتھ، افطار ہیٚکہِ أڑ ژوٚٹ تہِ ٲسِتھ۔ مےٚ ووٚنمو تۄہہِ افطار یُس کرناوِ، تریشہِ سۭتۍ یی نہٕ صحیح، کھۄرمہٕ سۭتۍ یی نہٕ صحیح، بیٚیہِ کُنہِ پاک چیٖز سۭتۍ یی نہٕ صحیح۔ فقط افطار کرناوِ، أمِس چھِ ییٖتیٛاہ ثواب زن تہِ کٔرِن خبر کۭتیٛاہ غلام در راہِ خۄدا آزاد۔ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، اگر کانٛہہ یتھ رٮ۪تس منٛز خۄش اخلاق روزِ، چونکہ باقین کہن رٮ۪تن آسٮ۪س کُنہِ جایہِ کمی پیشی اخلاقس منٛز، کتھ کرنُک انداز، وۄتھنُک انداز، بیہنُک انداز، وۄنۍ کرِ کوٗشش، بہٕ روزٕ ہا ییٚتھۍ رٮ۪تس منٛز خۄش اخلٲقی سان، کٲنٛسہِ واتناوٕ نہٕ ایذا تہٕ آزار۔ فرماوان امام صادق علیہ السلام، پگاہ ییٚلہِ روزِ محشر واتہِ تہٕ پُلِ صراطس پٮ۪ٹھ استاد روزِ، آرام سان گُزرِ، أمِس باسہِ نہٕ یہِ اوسا پُلِ صراط کِنہٕ یہِ ٲس سیوٚد سڑک۔ یا کٲنٛسہِ مومنس کرِ خۄش یتھ روزدٲری منٛز، تٔمۍ سُنٛد دِل کرِ شاد۔ فرماوان، قیامت کہِ دۄہ ییٚلہِ تمام دِل ژھٮ۪تہٕ آسن گٔمٕتۍ، تمام آسن الامان تہٕ النفسی، النفسی ونان، یہِ نفر یُس یتھ رٮ۪تس منٛز کٲنٛسہِ مومن سُنٛد دِل شاد کرِ، مومن سٕنٛز مدد تہٕ مروت کرِ، یہِ آسہِ امانس تحت، یہِ آسہِ خۄداوندِ کریٖم سٕنٛدِس مخصوٗص سایس تحت۔ فرماوان رٮ۪وایتن منٛز، اگر کانٛہہ نمازِ سُنت یتھ رٮ۪تس منٛز ادا کرِ، خۄداوندِ کریٖم چھُ تٔمِس آتشِ جہنم نِش دوٗر کران۔ یعنی آتشِ جہنم تہٕ جہنمُک نار ہیٚکہِ نہٕ تٔمِس پگاہ برونٛہہ کُن تہِ یِتھ کِہیٖنۍ۔ رٮ۪تھٕے چھُ الگ، مغفرتُک رٮ۪تھ، رحمتُک رٮ۪تھ۔ سُہ رٮ۪تھا اکھ آیہِ پرنس، قرآنٕچ اکھ آیت اگر تۄہہِ پوٚرُو، اکہِ ختمِ قرآنُک ثواب چھُ خداوندِ کریم عنایت کران۔ اکھ آیت پرنس۔ اللهم صل على محمد۔ تَمہِ پتہٕ ختمِ قرآنٕے اگر کرو، پرٛٮ۪تھ رٮ۪تہٕ اکھ پارٕ پرو، سپارٕ پرو اکھ اکھ، پرٛٮ۪تھ دۄہ پرو اکھ سپارٕ، گٔے 3 دۄہن اکھ ختمِ قرآن۔ حتیٰ امام راحل حضرت امام خمینی سٕنٛدِ خٲطرٕ فرماونہٕ یِوان، سُہ اوس بعضے 10 دۄہن منٛز ختمِ قرآن کران، رٮ۪تس منٛز اوس ترٛےٚ کران، یا اوس رٮ۪تس منٛز شےٚ کران، شےٚ ختمِ قرآن۔ بہرحال، اکھ نمازِ وٲجِب اگر تۄہہِ پٔرو، تمہِ نمازِ وٲجِبٕچ اکھ رکعت چھےٚ برابر 72 رکعژن۔ یعنی عام حالتن منٛز اگر أسۍ اکھ رکعت چھِ پران، وٕنکیٚنس پرو اکھ رکعت، اکہِ رکعتٕکۍ ثواب چھِ۔ ماہِ مبارک رمضانس منٛز پٔر اکھ رکعت نماز، 72 رکعتن ہُنٛد ثواب چھُ۔ بیٚیہِ سُہ عملہ، ییٚمہِ سۭتۍ پگاہ نامہ اعمال گوٚب گژھِ، سنگین گژھِ، شاید ملائک تہِ ما ہٮ۪کن نہٕ امہِ نامہ اعمالُک بار۔ سۄ کۄس عمل چھےٚ؟ سۄ چھےٚ زیادٕ کھۄتہٕ زیادٕ صلوات پرٕنۍ بر محمد و آلِ محمد۔ اللهم صل على محمد وآل محمد۔ یعنی ییٚمہِ سۭتۍ نامہ اعمال پگاہ وزن دار گژھِ، گوٚب گژھِ، سُہ چھُ درود پیغمبر اسلامس پٮ۪ٹھ، تٔمۍ سٕنٛدٮ۪ن اہلِ بیت اطہارن پٮ۪ٹھ صلوات تہٕ درود سوزٕنۍ۔ ماہِ رمضانس منٛز یوٗت تگی ژےٚ تیوٗت سوز صلوات درود، نامہ اعمال چون گژھِ گوٚب، گۄناہ نیرن، ثواب اژن چٲنِس نامہ اعمالس منٛز۔ وقتِ افطار چھُ خداوندِ کریم سُنٛد ملائک اکھ، یُس آلو آلو کران، آسمانس پٮ۪ٹھ چھا کانٛہہ ییٚمِس مغفرت ضروٗرت چھُ؟ چھا کانٛہہ ییٚمِس رحمت ضروٗرت چھُ؟ بہٕ چھُسو آلو دِوان۔ وقتِ افطار چھُ آسان دعا قبوٗل گژھنُک اہم تریٖن وقت، کیازِ اَمہِ وِزِ چھِ انسان سٕنٛز بۄچھِ، انسان سٕنٛز تریش کلایمیکسس پٮ۪ٹھ آسان۔ ییٚلہِ نہٕ اَمہِ وِزِ دعا قبوٗل گژھِ، تیٚلہِ گژھِ نہٕ کُنے وِزِ۔ تہٕ وقتِ افطار چھُ ساسن منٛز خداوندِ کریم لُکن جہنم نِش آزاد کران۔ پتہٕ ییٚلہِ جمعہ تہٕ شبِ جمعہ آسہِ ماہِ رمضانُک، تَمہِ وِزِ چھُنہٕ خداوندِ کریم وقتِ افطارس پراران کینٛہہ، بلکہِ جمعہ تہٕ شبِ جمعہ کِس پرٛٮ۪تھ لمحس، پرٛٮ۪تھ ژِہِس منٛز، پرٛٮ۪تھ وقتہٕ، پرٛٮ۪تھ سیکنڈ چھُ ساسہٕ بٔدٮ۪ن لوٗکن از نارِ جہنم آزاد کران۔ توے فرماوان مولا امیر المومنین یا اصوب الدین امیر المومنین علی ابن ابی طالب صلوات اللہ علیہ فرماوان، کتاب شیخ صدوق تہِ چھُ فضائل اشہر الثلاثہ، ترٛٮ۪ن رٮ۪تن ہٕنٛدۍ فضائل چھِ شیخ صدوقن لیکھمٕتۍ پننِس خصالس منٛز، رجبُک، شعبانُک تہٕ رمضانُک رٮ۪تھ۔ امہِ کِس بارس منٛز امیر المومنین فرماوان زیوٗٹھ خطبہٕ نہج البلاغس منٛز، تہٕ شیخ صدوق انان تمیُک اشارٕ یوکُن۔ فرماوان امیر المومنین علیہ السلام، سید الاوصیاء تہٕ سید الشہور۔ امیر المومنین چھُ سید الاوصیاء، تہٕ یہِ رٮ۪تھ ماہِ رمضانُک چھُ سید الشہور۔ سید گوٚو سردار، زیُٹھ۔ شہور، شہر چھِ ونان رٮ۪تس۔ شہور گٔیہِ واریاہ رٮ۪تھ۔ سید الشہور ماہِ رمضان۔ یِتھ پٲٹھۍ امیر المومنین علی ابن ابی طالب علیہ السلام سید الاوصیاء چھُ، ؤصیَن ہُنٛد سید تہٕ سردار چھُ، یِتھے پٲٹھۍ چھُ ماہِ رمضان تمام رٮ۪تن ہُنٛد سردار۔ تمام رٮ۪تن ہُنٛد سردار چھُ ماہِ رمضان، سید الشہور چھُ ماہِ رمضان۔ گوٚو، اگر وقتِ سحر تہٕ وقتِ افطار انسان پرِ سورہ قدر، انا انزلنا، تیٖتیٛاہ ثواب چھِ أمِس افطار کہِ وقتہٕ یا سحر کہِ وقتہٕ سورہ انا انزلنا پرنس، زن تہِ گوٚو شہید۔ یہِ درٛایو میدانِ جنگس منٛز در راہِ خدا جنگ کرنہِ، تتہِ آیس تیٖر، تتہِ آیس نیزٕ، پتہٕ گوٚو لہو لُہان، پتہٕ ووٚتھُس خوٗن جۄیہِ جۄیہِ تہٕ دارِ دارِ۔ یِم ثواب تٔمِس مُجاہدس میدانِ جنگس منٛز چھِ آسان، تِم سٲری ثواب چھُ خداوندِ کریم أمِس مومنس تہٕ روزدار سٕنٛدِس نامہ اعمالس منٛز لیکھان، ییٚمہِ وِزِ افطار وِزِ سورہ انا انزلناہٕچ تلاوت کران چھُ۔ اللهم زٕ مناسبت چھِ یِنہٕ واجنہِ، یِم اَسہِ کُن پکان چھِ۔ اکھ چھِ شرعی مناسبت، بیٛاکھ چھَنہٕ شرعی کینٛہہ، البتہ مومنیٖنن سۭتۍ تعلق تھاوان۔ شرعی مناسبت چھِ ماہِ رمضان، یۄس اَسہِ کُن پکان چھُ، یَتھ اَسہِ استقبال کرُن چھُ، تہٕ ییٚمہِ کیو رحمتو تہٕ ژِہیو نِش اَسہِ فٲیدٕ تُلُن چھُ، سُہ چھُ شرعی، اسلٲمی، مغفرتُک رٮ۪تھ، تھزرُک رٮ۪تھ، بجرُک رٮ۪تھ، بُلندی ہُنٛد رٮ۪تھ، تھدِ مرتبُک رٮ۪تھ، رحمتُک رٮ۪تھ، غفرانُک تہٕ رضوانُک رٮ۪تھ۔ دوٚیِم اکھ مناسبت چھِ پکان 21 مارٕچ، سُہ گوٚو نوروز۔ تۄہہِ سارنٕے مومنن ہٕنٛدِس خدمتس منٛز نوروز یعنی جشنِ بہارُک مبارک بٲدی چھُس عرض کران۔ یِم ٲسۍ کینٛہہ سفارشات یِم مےٚ گۄڈٕنیتھ وَنہِ نہ ماہِ رمضانس متعلق۔ وۄنۍ کرو نوروز عالم کِس بارس منٛز کینٛہہ کتھا، یُس پگاہ پکان چھُ اَسہِ کُن، یتھ أسۍ سٲری مومنیٖن ایران، آذربائیجان، افغانستان منٛز کینٛہہ مومن تہٕ کٲشِرۍ شد و مد سان مناوان۔ دُنیاہس منٛز چھِ یِمنٕے جاین نوروز یِوان مناونہٕ، بیٚیہِ تہِ ما آسہِ کُنہِ جایہِ یِوان مناونہٕ۔ نوروز مُتعلِق وَنہٕ بہٕ، شےٚ پٲغام چھُ نوروز مےٚ دِوان۔ شےٚ پیغام چھُ نوروز اَسہِ دِوان۔ شےٚ میسیج رَٹو أسۍ نوروزس نِش۔ شرعی عیٖد چھَنہٕ یہِ، مگر یہِ چھےٚ مومنن ہٕنٛز عیٖد، یہِ چھےٚ نیچرل قۄدرتٕچ عیٖد، یہِ چھےٚ طبیعتٕچ عیٖد نوروز، یہِ چھُ بہارُک آمد۔ کیازِ کہِ موسم یُتھ تہِ آسہِ، یہِ چھُ انسان سٕنٛدِس فطرتس پٮ۪ٹھ، سونچس پٮ۪ٹھ امپیکٹ تہٕ اثر تراوان۔ کانٛہہ تہِ موسم، ونٛدٕ ٲسۍتن، یہِ ترٛاوِ پنُن اثر انسان سٕنٛدِس سونچس پٮ۪ٹھ۔ بہار یِیہِ، یہِ چھُنہٕ زٔمیٖنسٕے یوت بہار یِوان، چٲنِس تہٕ میٲنِس ذہنس چھُ بہار یِوان۔ یہِ تہِ چھُ اثر تراوان، پرٛٮ۪تھ کانٛہہ موسم چھُ اثر تراوان انسانس پٮ۪ٹھ۔ کہِ أسۍ چھِ ییٚتی روزان، ییٚتھۍ زٔمیٖنس پٮ۪ٹھ روزان، کھٮ۪وان چٮ۪وان، یِم ییٚتہِ موسم چھِ بدلان، تِم چھِ اثر۔ شےٚ پیغام وَنہٕ بہٕ نوروزٕکۍ۔ مُمکِن چھُ اَتھ منٛز ہیٚکہِ کانٛہہ اختلاف کٔرِتھ۔ یہِ چھُ میٲنۍ، یعنی یہِ شےٚ پیغام کِتھ پٲٹھۍ نوروز دِوان۔ نوروز، یعنی ایرٲنی ؤریُک گۄڈٕنیُک دۄہ، یُس ایرٲنی کیلنڈر ہجری شمسی شروع گژھان چھُ، تَمیُک گۄڈٕنیُک دۄہ۔ اسلٲمی کیلنڈر چھُ ہجری قمری، زوٗنہِ ہٕنٛدِس یَتھ پٮ۪ٹھ۔ ایرٲنۍ تہِ چھُ ہجری کیلنڈرٕے، مگر سُہ چھُ ہجری شمسی، آفتاب کِس یَتھ پٮ۪ٹھ۔ شےٚ پیغام دی مےٚ نوروز۔ عیٖدِ نوروز دی اَسہِ شےٚ پیغام۔ کیٛاہ گۄڈٕنیُک پیغام؟ پیغامِ توحیٖد چھُ دِوان نوروز۔ پیغمبر اسلام حضرت محمد مصطفیٰ ٲسۍ مٔنٛزۍ شامس نیران، دِوان ٲسۍ آسمانس کُن نظر، اتہِ ٲسۍ یِمن تارکن کُن وٕچھان۔ پتہٕ ٲسۍ یہِ آیت پران، سورہ، غالباً سورہ انعامس منٛز یا سورہ اعرافس منٛز۔ إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ بے شک آفتاب کِس کھسنس وسنس منٛز، دۄہ کِس پھۄلنس تہٕ روتلہٕ کِس یِنس منٛز چھےٚ نِشٲنی اولی الالباب، سمجھدارن لوٗکن ہٕنٛدِ خٲطرٕ چھِ نِشٲنی اتھ منٛز۔ دۄہ کِتھ پٲٹھۍ چھُ کھسان تہٕ وسان، رٮ۪تھ کِتھ پٲٹھۍ چھُ بدلان، موسم کِتھ پٲٹھۍ چھُ اکھ یِوان پتہٕ بیٛاکھ نیران۔ یہِ چھُ اَسہِ توحیٖدُک پٲغام دِوان۔ نوروز 21 مارٕچ ییٚمہِ وِزِ یِوان چھُ، زٔمیٖنَس چھِ حرکت اکھ لگان، جُنبِش اکھ لگان، زٮ۪تہٕ اکھ پٮ۪وان، بہارُک زٮ۪تہٕ۔ بہارُک زٮ۪تہٕ چھُ، ہوا چھُ بدلان، زٔمیٖنُک ٹمپریچر چھُ چینج گژھان، ونٛدٕ چھُ مۄکلان، ظُلمت چھےٚ مۄکلان، بہار چھُ یِوان۔ لہذا اتھ ونو أسۍ ساروی کھۄتہٕ زیادٕ بہتر یُس لفظ نوروز خٲطرٕ چھُ، سُہ عیٖدِ طبیعت، طبیعتُک بوٚڑ دۄہ، قۄدرتُک بوٚڑ دۄہ، فطرتُک بوٚڑ دۄہ۔ قرآن مجیدس منٛز خداوند کریم فرماوان، "یحیی الارض بعد موتها"، بہٕ چھُس زٔمیٖن ماران تہِ، پتہٕ چھُسن زٔمیٖن زِندٕ تہِ کران۔ 21 مارٕچ چھُ بہار یِوان، زٔمیٖنَس اژان حرکت منٛز، زٔمیٖنَس اژان پنُن زُو زٮ۪تہٕ منٛز، کُلٮ۪ن تہٕ پٔرِندن، کُلٮ۪ن تہٕ یِمن پنہٕ ؤتھرن زُو زٮ۪تہٕ منٛز اژان۔ گوٚو قرآن مجیدٕچ یہِ آیت کہِ بعد موتها، یحیی الارض بعد موتها، زٔمیٖن مرنہٕ پتہٕ چھِ زٔمیٖن واپس خداوند کریم زِندٕ کران۔ گوٚو گۄڈٕنیُک پیغام چھُ مےٚ نوروز پیغام توحیٖد، خداوند کریم سٕنٛدِس یگانیتس تہٕ آسنس پٮ۪ٹھ یقیٖن۔ دوٚیِم پیغام چھُ مےٚ نوروز دِوان پیغام قیامت، پیغام معاد۔ فرماوان حدیثس منٛز رسالت مآب حضرت محمد مصطفیٰ، "اذا رأیتم الربیع اکثروا ذکر النشور"۔ ییٚلہِ تُہۍ وٕچھِو بہار آو، بہار آو، بہار یِنہٕ سۭتۍ گژھِ قیامتٕچ ذِکر زیادٕ کرٕنۍ۔ یعنی نوروز یِیہِ، بہار، نوروز چھُ موسمِ بہارُک گۄڈٕنیُک دۄہ۔ موسمِ بہارُک گۄڈٕنیُک دۄہ۔ موسمِ خزاں چھُ وٕنکیٚس مۄکلان، وَندُک موسم چھُ مۄکلان، مۄکلیو۔ 21 مارچ وقتِ تحویل چھُ موسمِ بہارُک گۄڈٕنیُک دۄہ۔ رسالت مآب فرماوان، ییٚلہِ بہار اَژِ، تیٚلہِ گژھِ قیامتٕچ یاد کرٕنۍ۔ کیازِ؟ خداوند کریم فرمان، بہٕ چھُس بہارس منٛز، احیینا الارض بعد موتها کذلک النشور۔ ییٚلہِ موسمِ بہار یِوان چھُ، بہٕ چھُس زٔمیٖنس نوٚو زُو زٮ۪تھ دِوان، زٔمیٖن چھُسن زِندٕ کران۔ کذلک النشور، انسان ییٚلہِ پتہٕ قیامت یی نا، یِتھے پٲٹھۍ کرکھ بہٕ ژٕ واپس زِندٕ زٔمیٖن منٛز۔ آز یُس کُل وَوان چھُ، سُہ چھُ پتہٕ موٗل دِوان۔ تَلہٕ سا ڈسمبرس منٛز وَوُن ژٕ یِتھ پٲٹھۍ کُل۔ تَلہٕ سا جوٗن، جُلاے، اگستس منٛز وَوُن ژٕ کُل۔ نہ، بہارس چھُ پنُن موسم چھُ اَتھ، وۄپداونُک موسم چھُ پنُن۔ عالمی شجرکٲری ہُنٛد دۄہ تہِ چھُ یِہوٚے۔ مگر خداوند کریم فرماوان، یِتھ پٲٹھۍ مےٚ بہار کِس یِنہٕ سۭتۍ چھُ تگان زُو زٮ۪تھ دیُن زٔمیٖنس، سۄ چھِ پتہٕ کُل چیٖرِتھ کڑان زٔمیٖن منٛز پنُن نیوٗٹرنٹ سٲری نٮ۪بر۔ ییٚلہِ ژےٚ موسمِ بہار یی، نوروز یی، اتٮ۪ن کٔرۍ زِ ذہنس منٛز فکر، یِتھ پٲٹھۍ آز کُل زٔمیٖن منٛز نٮ۪بر درٛاو، سبزار درٛاو زٔمیٖن منٛز نٮ۪بر، پھُلے درٛایہِ یِمن کُلٮ۪ن تہٕ یِمن پوشن، یِتھے پٲٹھۍ چھُ پگاہ مےٚ تہِ اکہِ دۄہ زٔمیٖن منٛز، قبرِ منٛز واپس نٮ۪بر۔ گوٚو، دوٚیِم پیغام چھُم نوروز دِوان، پیغامِ قیامت، قیامتُک پیغام، یعنی واپس وۄتھنُک پیغام۔ ترٛیٚیِم پیغام، گۄڈٕنیُک پیغام اوس نوروزُک پیغامِ توحیٖد، دوٚیِم پیغام چھُ نوروزُک پیغامِ قیامت، ترٛیٚیِم پیغام چھُ ییٚمہِ نوروزُک تہٕ ییٚمہِ جشنِ بہارُک پیغامِ رحمت۔ کِتھ پٲٹھۍ؟ ییٚلہِ بہار یِوان چھُ، سورُے چھُ سرسبز گژھان، شاداب گژھان، پھُلے ژۄپٲرۍ، سبزار ژۄپٲرۍ۔ یعنی یہِ چھُ خداوندِ کریم سٕنٛز رحمتٕچ نِشٲنی۔ اوٚتامَتھ چھُ آسان وَندٕ، أسۍ دَپان شاید خۄدایَس گٔے أسۍ مُشتٕے۔ خۄدا وَنان، نہ، بہٕ چھُسو پننہِ پننہِ ٹایمہٕ تۄہہِ رحمت دِوان۔ اِنسانا، ژٕ کۭتیٛاہ گۄناہ کَرَکھ، بہٕ دِمَے توتہِ رحمت۔ ارحموا ترحموا، بہٕ چھُسَے ژےٚ پٮ۪ٹھ رحم کران، ژٕ کر پانہٕ ؤنۍ رحم۔ تَوَے چھِ أسۍ نوروز سلامہِ گژھان، پانہٕ ؤنۍ رحم کرنہِ۔ رشتہٕ دارن یِمن نہٕ ؤریَس أسۍ وٕچھٲنی بُتھِس کُن چھِ، شاید لڑٲے چھا آسان، دِل ملوٗلی چھا آسان، ملال چھا آسان۔ نوروز آو، بہار آو، یعنی رحمت۔ خدایَن ترٛٲو رحمت۔ ترٛیٚیِم پیغام چھُ نوروزُک پیغامِ رحمت۔ ژوٗرِم پیغام نوروزُک پیغامِ تحول۔ تحول گوٚو چینج گژھُن، تبدیٖل گژھُن۔ اوٚتامَتھ ٲس زٔمیٖن مۄردٕ، وۄنۍ آو اتھ زٔمیٖنس تحول، یہِ گٔے تبدیٖل۔ وقتِ تحویل گوٚو نا، تحویل کیٛاہ چھُ درٛامُت؟ تحویل گوٚو تحول منٛزے، یعنی یہِ بدلے، اتھ آو بدل موسم، یہِ بدلے، امیُک ٹمپریچر بدلیو، امیُک زُو زٮ۪تھ بدلیو، اتھ ژاو زُو منٛز زٔمیٖنس۔ وقتِ تحویل کیٛازِ ونان؟ وقتِ تحویل سۭتۍ چھُ دُعا گژھان قبوٗل۔ وقتِ تحویل ہسا چھُ مثال 8 بجے تہٕ کٔژ تام، مثال 10 بجے تہٕ کٔژ تام منٹ، یعنی امہِ وِزِ اژِ موسم، موسم بدلہِ پرٛون، نوٚو موسم، موسم بہار اژِ امہِ وِزِ۔ زٔمیٖن یِتھٲے حرکت کرنہٕ رُکہِ، پتہٕ چھُ پکہِ بیٚیہِ واپس۔ سہل کتھا کینٛہہ، یہِ چھَنہٕ سہل کتھا کینٛہہ۔ تہٕ یہِ ہسا یہِ ییٚلہِ وقتِ تحویل اژان چھُ، گوٚو زٔمیٖن چھِ پنُن پان تبدیٖل کران، موسم چھُ تبدیٖل گژھان۔ ژوٗرِم پیغام چھُ مےٚ نوروز دِوان۔ کیٛاہ؟ ژٕ تہِ کر پنُن پان تبدیٖل۔ مُمکِن چھُ امہِ برونٛہہ آسہِ ژےٚ گۄناہن ہُنٛد وَندٕ، گۄناہن ہٕنٛز خۄشکی، گۄناہن ہُنٛد خزانہٕ ٲسی ژےٚ۔ یِتھ پٲٹھۍ کُلٮ۪ن ہٕنٛدۍ پَنہٕ ؤتھٕر ؤسۍ پیٚیہِ وَندَس منٛز، چٲنۍ ثواب تہِ آسَن ہریمٕتۍ۔ وۄنۍ اَن تحول، وقتِ بہار آو، چٲنِس ایٖمانَس گژھِ بہار یُن۔ چٲنِس ایٖمانَس گژھِ بہار یُن، چانٮ۪ن اخلاقن گژھِ بہار یُن۔ تبدیٖلی، زٔمیٖنن أنی آز تبدیٖلی، ژٕ اَن پننِس پانَس منٛز تبدیٖلی۔ یہِ چھُ نوروز مےٚ ژوٗرِم پیغام دِوان، ژوٗرِم پیغام نوروز دِوان۔ پوٗنٛژِم پیغام یُس مےٚ نوروز دِوان چھُ، سُہ چھُ مساوات، یعنی برابری۔ کیٛازِ 21 مارچ دۄہ چھُ راتھ تہٕ دۄہ ہیوٗ گژھان، چھُنہ ٹایمِنگ لحاظ ہیوٗ گژھان۔ مےٚ چھُ نوروز دِوان یہِ پیغام، ہِچھر اَن، اعتدال اَن پننہِ زندگی منٛز، پننٮ۪ن وۄتھٕ بیٹھِ منٛز، لباس لاگنس منٛز اعتدال، ہِچھر، پانہٕ ؤنۍ ہِچھر، تکبر نہٕ، بزرگ بینی نہٕ، کیٛازِ نوروز چھُ مےٚ ہِچھرُک پیغام دِوان۔ شیٚیِم تہٕ ٲخری پیغام، شےٚ پیغام چھُ نوروز۔ شیٚیِم تہٕ ٲخری پیغام یُس مےٚ نوروز دِوان چھُ، سُہ گوٚو مہدویت، حضرت امام زمان علیہ الصلوۃ والسلام سٕنٛدِ یِنٕچ نوید۔ کیازِ؟ یہِ چھُ سُہ موسم آسان، زٔمیٖن چھُ مۄردٕ آسان، ظُلمت چھِ آسان، پتہٕ چھُ بہار پھۄلان نوروز کہِ دۄہ۔ وقتِ تحویل چھُ موسم بدلان، بہار چھُ یِوان۔ وٕنکیٚنس تہِ چھُ زٔمیٖن، اِنسٲنی معاشرٕ چھُ ظُلمتس منٛز، فِسقس منٛز، فجوٗرس منٛز، لڑایہِ وانس منٛز، گُمرٲہی منٛز، ناکٲری منٛز، ناچٲری منٛز۔ پگاہ یِیہِ بہار، ییٚلہِ امام زمان ظہوٗر کرِ، سُہ آسہِ حقیٖقی نوروز، ییٚمہِ وِزِ پھُلے لگہِ دیٖنس، ییٚمہِ وِزِ پھُلے لگہِ عدلس، ییٚمہِ وِزِ پھُلے لگہِ انصافس، ییٚمہِ وِزِ پھُلے لگہِ ایٖمانس، ییٚمہِ وِزِ پھُلے لگہِ دیٖنِ حقس، تہٕ ظُلمتُک ونٛدٕ مۄکلہِ تَمہِ دۄہ، ییٚمہِ دۄہ امام زمان یِیہِ۔ تَمہِ دۄہ مۄکلہِ ظُلمتُک ونٛدٕ، تَمہِ دۄہ مۄکلہِ فتنُک ونٛدٕ، تَمہِ دۄہ مۄکلہِ فِسق و فجوٗرُک موسمِ خزان، موسمِ بہار یِیہِ دُنیاہَس، ییٚمہِ وِزِ امام زمان علیہ السلام ظہوٗر کرِ۔ کیازِ؟ قرآنٕچ یِہے آیت، یحیی الارض بعد موتها، خداوند کریم چھُ سُہ یُس زٔمیٖنَس ماران تہِ چھُ، پتہٕ چھُس موسمِ بہار کہِ دۄہ واپس زِندٕ کران۔ یِتھے پٲٹھۍ سٲنۍ دِل چھِ پرٛاران، یِم چھِ فی الحال مٔمٕتۍ، تَمہِ دۄہ گژھن زِندٕ، ییٚمہِ وِزِ سانٮ۪ن دِلن ہُنٛد بادشاہ حضرت امام مہدی علیہ السلام ظہوٗر کرِ۔ صلوات۔ ییٚلہِ زیارت کران چھُ امام العصر سٕنٛز، امام زمان سٕنٛز، تَمہِ وِزِ چھُ وَنان، السلام علی ربیع الانام، اے لوٗکن ہٕنٛدِ بہار، ژےٚ پٮ۪ٹھ سلام۔ ژٕ چھُکھ لوٗکن ہُنٛد بہار۔ ییٚلہِ وۄنۍ یہِ بہار یِوان چھُ نوروز، أسۍ چھِ اکھ أکِس سلامہِ گژھان۔ کۭتیاہ ثواب چھِ اکھ أکِس سلامہِ گژھُن۔ کۭتیاہ ثواب چھِ اتھ، کۭتیاہ ثواب چھِ اتھ اکھ أکِس سلامہِ گژھُن، اکھ أکۍ سُنٛد گرٕ گژھُن، کھیوٚن چیوٚن۔ پرٛانہِ زمانہٕ ٲسۍ پتہٕ ڈوٗنۍ دِوان۔ یہِ کیٛاہ اوس؟ یہِ اوس ہدیہِ آسان۔ لۄکٹٮ۪ن بچن ڈوٗنۍ، پونٛسہٕ۔ یعنی یہِ چھِ اکھ سۄ عیٖدا اکھ، سُہ نوروزا یتھ نہٕ شرعی کانٛہہ دلیٖلٕے چھےٚ، مگر أسۍ چھِ شرعی رنگ دِوان یورٕ۔ أسۍ چھِ دیٖنُک رنگ ولان اتھ، دیٖنُک لباس ولان اتھ۔ اکھ أکِس نِش گژھان، اوٚتام ٲس ملال دٲری رشتہٕ دارن سۭتۍ۔ وۄنۍ چھُ نوروز، وۄنۍ گژھو سلامہِ۔ وَلہٕ پٔتِم ملال مٔشراوو۔ سُہ اوس ونٛدٕ سُہ ملال، وۄنۍ آو بہار، بہٕ اَنہٕ پننٮ۪ن اخلاقن بہار۔ امام جعفر صادق علیہ الصلوۃ والسلام اوس اَکہِ دۄہ آو أمِس پنُن پِتُر اکھ، امام حسن مجتبیٰ سٕنٛدیو شُریو منٛز اکھ نفرا برونٛہہ کُن۔ گوٚو کلام، تلخ کلٲمی کٔر، تٔمۍ کٔر تھوڑا زیادتی کلامس منٛز امام صادق علیہ الصلوۃ والسلام۔ زیادتی کٔر۔ حتیٰ تیٖژاہ گٔے زیادتی، یہِ اوس امام حسن مجتبیٰ سٕنٛدیو اولادو منٛز۔ امام جعفر صادق چھُ امام حسن مجتبیٰ سٕنٛدیو اولادو منٛز کُس تام اولادا۔ گٔے پِترٲتِس منٛز بہرحال، گٔے زیادتی، أمۍ پِتٕر بٲے، پِتٕر بٲے کٔڑ شرٛاکھ تہٕ چَنٕچ دِژ امام صادق علیہ السلامس۔ گوٚو وۄنۍ مۄکلووُکھ مسلہٕ تہٕ دَپان اَکہِ دۄہ درٛاو امام جعفر صادق علیہ السلام، یہِ گوٚو أمِس گرٕ۔ کران چھُ دَپان باب، اورٕ آے پنٕنۍ رشتہٕ دار، یا امام، أمِس کیٛازِ گرٕ؟ أمۍ ژےٚ اوترٕ چھُرۍ۔ دوٚپُس، ہے نہ، مومن گوٚو نہٕ سُہ یُس دِلس منٛز رٹہِ ملال، ملال رٹہِ۔ مومن گوٚو سُہ یُس دِلہٕ منٛز ملال جلدی صاف کران چھُ۔ لہذا بہار آو، یہِ آو زٔمیٖنس بہار، پگاہ 21 مارچ یی زٔمیٖنس بہار، ژٕ اَن تہٕ پننِس اخلاقس بہار، ژٕ اَن پننِس کردارس بہار۔ نوروز دِوان اَسہِ شےٚ پیغام، پیغام توحید، پیغام معاد، قیامتُک پیغام، پیغام رحمت، ژوٗرِم پیغام، پیغام تحول، تبدیلی ہُنٛد پیغام، ژٕ تہِ اَن تبدیلی۔ پوٗنٛژِم پیغام مساوات، یعنی برابری۔ شیٚیِم پیغام، پیغام مہدویت، امام زمان علیہ الصلوۃ والسلام سٕنٛدِ یِنُک پیغام۔ خدایا واسطہٕ دِمو امام العصر سُنٛد۔ جشنِ بہار آو، عیدِ بہار آو، عیدِ طبیعت آیہِ، عیدِ فطرت چھےٚ پکان اَسہِ کُن۔ خداوندا، یتھ زمین کِس تہٕ موسم کِس بہارس سانٮ۪ن دِلن کر ایمانُک بہار عطا۔ سانٮ۪ن گۄنہن کر بخشش عطا۔ سانٮ۪ن گۄنہن کر بخشش عطا۔ اسہِ یِم بیمار چھِ، مرضس منٛز چھِ گرفتار، خداوندا، تِمن ہاو صحت یٲبی ہُنٛد بہار کرتکھ عطا۔ جوانن کر پننہِ جوٲنی ہُنٛد بہار عطا۔ زٕ بہار چھِ یِنہٕ وٲلۍ، اکھ گوٚو نوروز، یعنی موسمُک بہار، قۄدرتی بہار۔ دوٚیِم چھُ ماہِ رمضان، قرآنُک بہار۔ خداوندا، ہم چھی قدرتُک بہار، نوروز، وسیلہٕ تہٕ شفیع۔ ہم چھی ماہِ رمضان، قرآنُک بہار، وسیلہٕ تہٕ شفیع۔ خداوندا، سانہِ زندگی منٛز اَن اسلامس تہٕ ایمانس بہار۔ اسہِ ہاو امام زمان سٕنٛدِ یِنُک بہار، امام زمان سٕنٛدِ ظہور گژھنُک بہار کر اسہِ نصیب۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. اللهم صل على محمد وآل محمد. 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 يا رب صل على محمد وآل محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا وسندنا أبي القاسم مصطفى محمد. اللهم صل على محمد. صل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. اللهم صل على محمد. صل على الفاطمة بضعة رسول رب العالمين وعلى الحسن والحسين سيدي شباب أهل الجنة. اللهم صل على محمد. وعلى علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد. اللهم صل على محمد. وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي. اللهم صل على محمد. وعلى علي بن محمد وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. اللهم صل على محمد. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة. ظاہر۔ آمین۔ اللهم اکس كل عريان۔ آمین۔ اللهم اقض دين كل مدين۔ آمین۔ برحمتك يا أرحم الراحمين۔ آمین۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نماز جمعہ کِس یتھ دوٚیمِس خطبس منٛز تۄہہِ سارنٕے مومنیٖنن مومناتن تقوہٕچ سفٲرِش کران، آخرتس منٛز تُہنٛز نجات، دُنیاہس منٛز تُہنٛز بہبوٗد، تُہنٛز ترقی، امہِ سارے چیٖزٕکۍ چھِ أسۍ طلبگار۔ موجوٗدہ زمانٕکۍ حالات تہٕ تۄہہِ پننہِ اوٚنٛد پوٚکٕکۍ حالات وننہٕ خٲطرٕ چھُنہٕ مےٚ کانٛہہ چیٖز ونُن کینٛہہ۔ سوشل میڈیا چھُ پانے ہاوان تمام سٲنۍ روے، سانہِ عملہٕ، سٲنۍ بُتھ۔ کُنہِ تہِ جایہِ اگر کانٛہہ واقعہ پیش یِیہِ، یہِ گژھِ أتی زانُن کہِ یہِ واقعہ آو نہٕ کُنہِ گامَس منٛز پیش کینٛہہ، یہِ آو میٲنِس شہرس، میٲنِس سٹیٹس منٛز واقعہ پیش۔ یہِ چھُ میون روے، میون بُتھ۔ یِم لٔگۍ بدنما داغ میٲنِس بُتھِس۔ ترٛےٚ سوال ٲسۍ ییٚتٮ۪ن۔ گۄڈٕنیُک سوال ترٛٲوِتھ دوٚیمہِ سوالُک جواب چھُ یِتھ پٲٹھۍ۔ گۄڈٕنِکِس سوالَس دِمہٕ بہٕ پَتہٕ ییٚلہِ خطبہٕ مۄکلہِ تَمہِ پَتہٕ، کہِ امام زمان علیہ السلام سٕنٛدِس جشنِ ولادتَس پٮ۪ٹھ یا نوروز یا باقٕے چھِ پٹاخہٕ ترٛاوان، ٹاس ترٛاوان، کیٛاہ یہِ چھا صحیح، یہِ چھا غلط؟ ؤنِو پانَے، یہِ چھا صحیح کِنہٕ چھُ غلط؟ سیوٚدُے کَتھا چھِ، اَتھ نَے چھَنہٕ کانٛہہ شرعی ہیر لاگنٕچ ضوٚرتھٕے۔ یُس چیٖز اَمیُک زیان، پونٛسُک زیان گژھِ، وقتُک زیان گژھِ، بیٚیہِ سُہ چیٖزا یَتھ نہٕ کانٛہہ اہمیتٕے کُنہِ جایہِ چھےٚ، اَمہِ کھۄتہٕ اگر بہتر چراغاں گرِ پَنُن ضمیٖر، پَنُن گرٕ کَرِ چراغاں اَکھ أکۍ سُنٛد گژھِ، سُے چھُ اَصلی بوٚڑ دۄہ مَناونُک طریٖقہٕ۔ اَکھ أکِس سلام دیُن، رحمت دِنۍ، اَکھ أکِس سۭتۍ ملال دٲری ترٛاوٕنۍ۔ تہٕ اسلٲمی اصوٗلن پٮ۪ٹھ عمل کرٕنۍ، سُے چھُ بوٚڑ دۄہ مناونُک بہتریٖن طریٖقہٕ۔ دوٚیِم، اگر کانٛہہ شخص مٲدان وقف کرِ کُنہِ گِنٛدنہٕ خٲطرٕ، پتہٕ یِم گِنٛدن وٲلۍ تتھ پٮ۪ٹھ گِنٛدن، مگر پتہٕ لگاوان شرط تہِ، شرطس پٮ۪ٹھ گِنٛدُن ہسا چھُ گۄناہ۔ مگر یِمو لٲج اتھ مٲدانس پٮ۪ٹھ شرط گِنٛدنس دوران۔ کیٛاہ امیُک گۄناہ چھا تٔمِس تہِ، ییٚمۍ یہِ مٲدان گِنٛدنہٕ خٲطرٕ وقف کوٚرمُت اوس؟ اگر سُہ اتھ پٮ۪ٹھ رٲضی چھُ، لگٲیِو شرط، اتھ پٮ۪ٹھ گژھِ شرطٕے لگاوُن، تیٚلہِ چھِ تِم گۄناہ حقدار تٔمِس تہِ۔ اگر سُہ اتھ پٮ۪ٹھ ناراضی اوس، تٔمِس بِچارس کتہِ چھِ وۄنۍ پاے اتھ پٮ۪ٹھ شرط، تٔمۍ تھایہِ گِنٛدنہٕ خٲطرٕ۔ گِنٛدُن ما چھُ ہمیشہِ شرطٕے یٲژ آسان، لہذا تٔمِس چھُنہٕ اَمِکۍ گۄناہ آسان کِہیٖنۍ۔ ترٛیٚیِم کتھ، سۄ ٲس سلیوٹ 72 بلڈ ڈونیشن تہٕ چیریٹیبل ٹرسٹ طرفہٕ محلہ آستان پوٗرس منٛز چھُ اکھ کیمپ اکھ برگزار گژھن وول۔ کمہِ دۄہ؟ 21 مارچ، روزِ بہار، جشنِ بہار کہِ دۄہ، نوروز کہِ دۄہ، فری میڈیکل چیک اپ تہٕ فری میڈیکل کیمپ۔ تتھ منٛز مومنیٖنن ہٕنٛز شرکت روزِ بہتر انشاءاللہ، سُہ آسہِ اسہِ سارنٕے ہٕنٛدِ خٲطرٕ اصل تہٕ خۄش آیند قدم۔ ژوٗرِم چیٖز، یُس تُہۍ پننِس معاشرس منٛز بربٲدی وٕچھان چھِو، خرٲبی وٕچھان چھِو، اَمیُک ذِمہٕ دار چھُ سورُے، أسۍ تہِ، تُہۍ تہِ، تمام، مول موج تہِ۔ یہِ سٲرٕے بربٲدی، خرٲبی، اَتھ چھِ واریاہ عوٲمِل پٔتۍ کِنۍ۔ اَکھ مٲدیت، زمانہٕ بدلیو وۄنۍ، لُکن بدلے ذہنہٕ، مانہٕ مٲنۍ لٔج۔ اکھ أکِس چھُ پنُن پان ہاوُن، بہٕ چھُس چانہِ کھۄتہٕ تھوٚد۔ ترٛیٚیِم اکھ وبا اکھ، یُس ڈرگس سانٮ۪ن گرن منٛز تہٕ سانٮ۪ن اندر اندر گامن منٛز ووت۔ خالٕے چھُ کانٛہہ گاما یُس تمہِ بلایہِ نِش خٲلی چھُ۔ توے اوس رپورٹ اکھ پٔتمہِ لٹہِ ووتمُت کہِ تحصیلدار صٲبنہِ طرفہٕ کہِ خشخاشٕچ کاشت مسا کٔرِو۔ اگر از لحاظ شرعی وٕچھو، بذات خود چھُ یہِ عمل جٲیز، خشخاشٕچ کاشت کرٕنۍ چھِ بذات خود جٲیز، مگر اگر امہِ ذٔریعہٕ پتہٕ امیُک استعمال غلط گژھِ، تیٚلہِ چھِ ناجٲیز۔ اگر سارنٕے پاے آسہِ کہِ امیُک استعمال چھُ جان لیوا چیٖزو خٲطرٕ گژھان، افیٖن خٲطرٕ گژھان، یا جوانن بربٲدی تہٕ اکھ سُہ یۄس وارٕ وارٕ تدریجی موت یُس جوانن یِوان چھُ، امیُک ذِمہٕ دار چھُ یہِ چیٖز، یہِ چھُ شرعن تیٚلہِ غلط۔ یہِ وۄپداوُن چھُ تیٚلہِ شرعن تہِ غلط۔ اگر نہٕ تۄہہِ گورنمنٹ ونہِ ہا تہِ، توتہِ چھُ یہِ غلط۔ بہرحال، گورنمنٹ طرفہٕ یُس یہِ آو تحصیلدار سٕنٛدِ طرفہٕ، سُہ اوس یہِ کہِ کاشتکار تہٕ کاشت مہٕ کٔرِو۔ کیٛازِ؟ یہِ چھُ تۄہہِ پانَس پَے۔ تُہۍ دٔپِو، أسۍ کَرو کاشت، لُکہٕ ہُنٛد جوان گژھِ خراب۔ آز گوٚو سُہ خراب، پَگاہ آسہِ چون جوان، سُہ تہِ گژھِ خراب۔ بیٚیہِ چھِ زٕ مومنیٖن اَسہِ نِش، تَمہِ پَتہٕ کَرٕ بہٕ اَکھ قرارداد اُردو پٲٹھۍ تُہٕنٛدِس خدمتس منٛز، یہِ اوترٕ پٮ۪ٹھ سانحہ آو، زٕ ترٛےٚ واقعہ، سویپُک واقعہ چھُ یا اَمہِ مزیٖد بیٚیہِ مولوی قلمی جواد سٕنٛدِ طرفہٕ یُس غلط الزام لگوو تٔمۍ، یُس لکھنؤوس منٛز روزان چھُ، اکھ مولوی صٲبا اکھ، یُس حکوٗمتِ وقتُک اکھ کارندٕ چھُ، تٔمۍ لٲگۍ کینٛہہ الزامات کٲشرٮ۪ن عٲلمن پٮ۪ٹھ۔ بہٕ ہسا آیُس کر تانۍ اور، اتہِ ہسا ووٚن پتہٕ تِمو ہسا کوٚر بایکاٹ، أکِس دیُتُکھ نہٕ مےٚ سۭتۍ سمکھن۔ بایکاٹ کوٚر نہٕ کٲنٛسہِ تٔمِس سۭتۍ۔ یِمن تَمہِ وِزِ سمکھُن اوس، تِم گٔے۔ ژٕ آکھ کیٛاہ کرنہِ یور؟ ییٚلہِ ژےٚ یور یُنُے اوسُے، مےٚ وُچھُکھ نہٕ کُنہِ امام بارس منٛز ژٕ بِہِتھ، کُنہِ مسجدِ منٛز، کٲنٛسہِ ٹرسٹس نِش، کٲنٛسہِ انجمنس نِش۔ ییٚتہِ اگر یِوان چھُ کانٛہہ، یا گژھِ انجمن شرعی شیعانس نِش، تَتھ گژھِ شیعہ ایسوسیشنس نِش۔ وۄنۍ اگر نہٕ یِمن نِش گژھِ، تیٚلہِ گژھِ کُنہِ یِم خٲلص ایجوکیشنل جماعت چھےٚ، تنظیم المکاتبس نِش یا بیٚیہِ کٲنٛسہِ نِش یا، ژٕ اَناکھ ہُمنٕے نِش، اَناکھ یِمنٕے نِش۔ پتہٕ کھولُتھ خطا، بہٕ ہسا آیُس اور کیٛاہ تام کتھ کرنہِ کٲشرٮ۪ن مُتعلق۔ یِمو دیُت نہٕ، کوٚر بایکاٹ، کٲنٛسہِ اوس نہٕ ژےٚ خلاف بایکاٹ، اوس BJP یُک نفر۔ ژےٚ ٲسی BJP یِکۍ یِم، کیٛاہ چھِ ونان، عزائم تہِ پوٗرٕ کرنہٕ خٲطرٕ آمُت، ییٚمِکۍ یِم فارمیلٹیز پوٗرٕ کرنہٕ خٲطرٕ آمُت۔ پتہٕ بیوٗٹھُکھ تتھ ہوٹلس منٛز یوٚت نہٕ کٲنٛسہِ رسٲیی چھےٚ۔ أسۍ کتہِ گژھو تور سمکھنہِ؟ بہرحال، بیٚیہِ غلط الزامات، تَمہِ یِم غلط، یہِ تَمہِ برونٛہہ کہِ بہٕ کرٕ سۄ قرارداد اردو پٲٹھۍ پیش۔ زٕ سٲیِل چھِ اَسہِ برونٛہہ کنٮ۪تھ۔ بہرحال، ضروٗری چھُنہٕ وَنُن یِم کَتِکۍ چھِ، کیٛاہ چھِ۔ یِم وۄتھن، یِمن کٔرۍزیو پتہٕ مٲلی معاونت نٮ۪مازِ پتہٕ۔ یِمن چھُ، أکِس چھُ درخواست، بیٚیِس چھُ درخواست روٚستُے آمُت۔ بہرحال، آیندٕ اَمہِ درخواستہٕ سۭتۍ، چوٗنٛکہِ أمۍ سٕنٛدِ ییٚمہِ تل چھُ باسان کہِ پٔزۍ پٲٹھۍ یوٗنیٖک ڈِس ایبلٹی ID چھِ أمِس سۭتۍ۔ بہرحال، یہِ چھُ اَمیُک محتاج، دۄنوَے چھِ مومنیٖن۔ تہٕ دۄنوٕنی کرو أسۍ حمایت، مالی معاونت۔ کینٛہہ جملہٕ کرٕ بہٕ اردو پٲٹھۍ، چوٗنٛکہِ وقتِ نمازِ جمعہ چھُ قریب۔ تۄہہِ سارنٕے ہٕنٛدِس خدمتس منٛز، معزز مومنین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شاید آپ اس بات سے واقف ہیں کہ مولانا قلبی جواد نقوی، مولانا قلبی جواد صاحب، علمائے شیعان کشمیر، ہمارے نمائندہ دینی تنظیم اور ملت جعفریہ کے خلاف بار بار زبان درازی کر کے ہماری عزت نفس کو پامال کر رہا ہے۔ شیعان کشمیر اور علماء شیعہ کے خلاف مولانا قلبی جواد کے اس توہین آمیز طرز عمل کے پس پشت کون سے مذموم مقاصد کارفرما ہیں، معاملہ فہم لوگ اچھی طرح جانتے ہیں۔ یہ شخص کئی سال سے ایک مذموم ایجنڈا لے کر شیعان کشمیر کو گمراہ کرنے کی کوشش کر رہا ہے۔ حال ہی میں ایک کانفرنس کے دوران مولانا قلبی جواد نے کشمیری شیعہ قوم، ہمارے علماء دین اور ہماری دینی سوجھ بوجھ کے حوالے سے دروغ گوئی پر مبنی جو توہین آمیز باتیں کی، وہ شیعان کشمیر کے لیے ناقابل قبول ہیں۔ شیعان کشمیر مولانا قلبی جواد کے ان مفروضات کو یکسر مسترد کرتے ہوئے شدید الفاظ میں مذمت کرتے ہیں۔ آج شیعان کشمیر کے جمعہ مراکز پر مولانا موصوف قلبی جواد کی اس بہیمانہ سازشی فکر و سوچ کے خلاف ایک متفقہ مذمتی قرارداد پیش کی جاتی ہے، جو ان نکات پر مشتمل ہے۔ شیعان جموں کشمیر مولانا قلبی جواد کی طرف سے ہمارے مقتدر علماء دین اور دینی جماعتوں کے خلاف جھوٹے الزامات اور توہین آمیزی کی شدید مذمت کرتے ہوئے اس عزم کا اعادہ کرتے ہیں کہ قلبی جواد جیسے سازشی عناصر کے مکر و عزائم کو کبھی کامیاب نہیں ہونے دیا جائے گا۔ شیعان جموں کشمیر اپنے نمائندہ علماء دین اور دینی تنظیموں کی کارکردگیوں، اہلیت، امانت اور دیانت پر مکمل اعتماد اور اطمینان کا اظہار کرتے ہوئے یہ تجدید عہد کرتے ہیں کہ ہم اپنے جملہ معاملات میں بیرونی عناصر کی دخل اندازی برداشت نہیں کریں گے۔ شیعان کشمیر مولوی قلبی جواد کی طرف سے یہاں کے محرم جلوسوں کے متعلق جھوٹے بیانات کو یکسر مسترد کرتے ہوئے واضح کرنا چاہتے ہیں کہ ریاست میں صرف دو بڑی تاریخی عاشورہ جلوسوں پر جو 34 سال سے قدغن عائد ہے، باقی تمام مقامی جلوس حسب روایت برآمد ہوتے رہتے ہیں۔ قدغن شدہ جلوسوں کے حوالے سے یہاں کی دینی جماعتوں نے ہمیشہ صدائے احتجاج بلند کیا، احتجاجی مظاہرے کیے ہیں، گرفتاریاں پیش کی ہیں، بلکہ عدالت عالیہ میں بھی ایک عرض داخل کی گئی ہے۔ مولوی قلبی جواد نے کبھی بھی قدغن شدہ جلوسوں پر لفظ کشائی نہیں کی، بلکہ خاموشی اختیار کر کے ان پابندیوں کی تائید کی۔ ہم شیعان کشمیر مولوی قلبی جواد جیسے تمام مولوی نما سیاسی مہروں پر واضح کرنا چاہتے ہیں کہ ہم شیعان کشمیر اپنی جملہ حقوق کی حفاظت اور بازیابی کے لیے جدوجہد کی ہمت اور صلاحیت رکھتے ہیں۔ ہمیں کسی غیر ریاستی مولوی کی سرپرستی قابل قبول نہیں ہے۔ کشمیر میں آئے دن بڑھتے جرائم، نوجوان نسل کا منشیات کی طرف بڑھنے اور ضلع بڈگام میں جوانوں کے بے دردانہ قتل، سوئی بُک بڈگام کے دلسوز واقعہ پر صدائے احتجاج بلند کرتے ہوئے درندہ صفت قاتلوں کو پھانسی دینے کا مطالبہ کرتے ہیں۔ بر محمد و آل محمد صلوات۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بر محمد و آل محمد پانچ مرتبہ بلند صلوات۔